مُتعلق چھِ اکھ کتھ بایبلس مُتعلق وننہٕ آمٕژ۔ تفصیٖل وٲلِس بایبلس منٛز چھُ یعقوب 4:6 ونان، خۄداے کرِ اسہِ پٮ۪ٹھ رحم و کرم، تیوٗتاہ رحم و کرم، یُتھ أسۍ خراب روین پٮ۪ٹھ کامیٲبی پرٛٲوِتھ ہٮ۪کو۔ ییٚمہِ خراب رویُک ذِکر چھُ ییٚتٮ۪ن کرنہٕ آمُت، سُہ گوٚو گۄڈٕ أنۍوارِ خۄدایس نہٕ دِتھ دُنیاہس سۭتۍ دوستی کرٕنۍ، دُنیاہس پٮ۪ٹھ بھروسہٕ کرُن، مگر خۄدایس پٮ۪ٹھ نہٕ کرُن تہٕ خۄدایس سۭتۍ وقت نہ گُزارُن، خۄدایس پننہِ زندگی منٛز ساروی کھۄتہٕ زیادٕ اہمیت نہ دِنۍ۔ یہِ چھُ لیٖکھِتھ زِ خۄداے چھُ خۄداے، تہٕ ییٚلہِ تُہۍ دُنیاہس سۭتۍ دوستی کران چھِو، تہٕ تیٚلہِ چھِو سیوٚد خۄدایس سۭتۍ دُشمن بنان۔ تۄہہِ چھُو فٲصلہٕ کرُن زِ تُہۍ کس سۭتۍ کٔرِو دوستی۔ برٛونٛہہ کُن چھُ ونان، خۄداے کرِ اسہِ رحم و کرم، سٮ۪ٹھاہ رحم و کرم، یُتھ زن أسۍ پننٮ۪ن خراب روین پٮ۪ٹھ کامیٲبی پرٛاوو۔ مٲنۍتو، مےٚ چھُ کانٛہہ مسلہٕ تہٕ مےٚ چھِ ضروٗرت خۄداے سٕنٛدِ مدتٕچ۔ مےٚ چھُ فقط خۄداے سٕنٛدِ خٲطرٕ پٔزۍ پٲٹھۍ، مےٚ چھُ اکھ بوٚڑ مسلہٕ۔ خۄداے سٕنٛدِ مدتٕچ چھِ مےٚ ضروٗرت۔ مےٚ چھُ فقط خۄدایس سۭتۍ پلگ لگاوُن۔ پٔزۍ پٲٹھۍ چھُ مےٚ پلگ لگاوُن، یوٚدُے بہٕ وَنہٕ، مےٚ چھُ اکھ بوٚڑ بارٕ مسلہٕ تہٕ مےٚ گژھِ نہٕ کم رحم و کرم کینٛہہ۔ مےٚ گژھِ رحم تہٕ سٮ۪ٹھاہ زیادٕ رحم۔ وٕچھِو، جنتس منٛز چھِ کانٛہہ کمی چھَنہٕ تَتہِ۔ وٕچھِو، اوے دیُت خۄدایَن اسرائیل پرٛٮ۪تھ أکِس خاندانس ضروٗرت مُطٲبِق مانا، تہٕ بایبل چھُ ونان زِ کٲنٛسہِ میوٗل زیادٕ تہٕ کٲنٛسہِ میوٗل کم۔ لوٗکن ہٕنٛز آبٲدی تہٕ ضروٗرت مُطٲبِق میوٗل تِمن۔ تُہنٛدِ کِنۍ ہیٚکہِ پرٛٮ۪تھ کٲنٛسہِ اکھ بوٚڑ مسلہٕ ٲسِتھ، مگر امہِ سۭتۍ چھَنہٕ کانٛہہ تہِ فرق پٮ۪وان، کیٛازِ کہِ خۄداے چھُ اکٲے نظر۔ یوٚدوَے تۄہہِ کانٛہہ بوٚڑ مسلہٕ چھُنہٕ تہٕ تۄہہِ سپدِ کمٕے پہم رحم، تہٕ یوٚدوَے بوٚڑ مسلہٕ چھُنہٕ، تیٚلہِ سپدِ زیادٕ رحم۔ تۄہہِ کانٛہہ تہِ مسلہٕ کوتاہ تہِ بوٚڑ ٲسۍتن، مگر یہِ تۄہہِ برداشت چھُ کرُن، سُہ ہیٚکہِ نہٕ دوٚیمٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ ٲسِتھ۔ تۄہہِ چھُ تُہُنٛد کھۄتہٕ زیادٕ سپُدمُت۔ تۄہہِ چھُو تہِ کرُن، یہِ دوٚیمٮ۪ن خٲطرٕ چھُ کرُن۔ سُہ کرِ تُہنٛدِ خٲطرٕ تہِ تی، یہِ دوٚیمٮ۪ن ہٕنٛدِ خٲطرٕ کرِ سُہ ہمیشہٕ۔ کیٛاہ رٲبطس منٛز چھا رکھنہٕ آمُت کینٛژن؟ اوہو، کینٛژن لوٗکن ہُنٛد رٲبطہٕ چھُ خۄداے سٕنٛدِ طاقتہٕ سۭتۍ پرٛٮ۪تھ سۭتۍ۔ تِم چھِ ہیٚچھان تہٕ وَنان، یہِ سپُد بس خۄداے سٕنٛدِ رحم و کرمہٕ سۭتۍ تہِ، یوٚدوَے بہٕ یژھٕ ہا زِ میٛانہِ زِندگی منٛز گوٚژھ نوٗر یُن۔ یوٚدوَے بہٕ یژھان چھُس زِ زِندگی منٛز گوٚژھ خۄداے سُنٛد طاقت دیٖدار سپدُن، تہٕ تیٚلہِ چھُ اَسہِ خۄدایَس سۭتۍ رٲبطہٕ قٲیِم کرُن۔ یہِ چھُ اکھ ردِ عمل تُہنٛزِ زِندگی منٛز کٲم یُس کران چھُ، مگر کیٛاہ تام چھُ سپدان تہٕ فیوٗز چھُ اُڑان۔ وۄنۍ ہیٚکہِ کینٛہہ تہِ تِژھ کتھ ہیٚچھِتھ، یِمو کِنۍ تُہنٛزِ زِندگی منٛز ہیٚکہِ پٔزۍ پٲٹھۍ فیوٗز ؤڑِتھ، مگر بہٕ ہیٚچھناوو تۄہہِ ترٛےٚ اہم کتھٕ۔ اکھ گٔے خطا معاف نہٕ کرُن، بڑُن شرارت تہٕ لول نہٕ ورتاوُن۔ یِم ترٛےٚ کتھٕ چھِ روحٲنی رٲبطہٕ ژٹان۔ دوٚیمٮ۪ن لفظن منٛز ونو، یہِ چھُ سورُے ٹھیٖک ٹھاک پکان، یِتھ پٲٹھۍ تُہۍ سونٛچان چھِو، تہٕ تُہۍ چھِو سٲری صحیح، یوٚدوَے تُہنٛزِ زِندگی منٛز یہِ گنٛد آسہِ تہٕ یِہوٚے بنہِ اکھ روحٲنی رُکاوٹ تہٕ تُہنٛدٮ۪ن دُعاہن میلہِ نہٕ کینٛژس کالس جواب۔ وٕچھِو، دُعا کٔرِو تہٕ خۄداے سُنٛد وعدٕ چھُ زِ سُہ دی جواب، ضروٗر دی جواب۔ سٲری ؤنِو، ضروٗر دی جواب۔ مگر یاد تھٲیِو، سُہ چھُنہٕ یہِ وَنان زِ مےٚ میلہِ۔ تہٕ یِتھ پٲٹھۍ چھِ أسۍ ییٚتٮ۪ن وقتہٕ سۭتۍ وابستہٕ۔ تۄہہِ منٛز کۭتیٛاہ چھِ وٕنکٮ۪س وقتس سۭتۍ وابستہٕ؟ أسۍ سٲری چھِ وقتس سۭتۍ وابستہٕ۔ معلوٗم چھُ، أسۍ چھِ پرٛٮ۪تھ اکھا وقتس سۭتۍ وابستہٕ، اکی رنگہٕ نہٕ تہٕ دوٚیمہِ رنگہٕ۔ یوٗتاہ یوت نہٕ، بلکہِ یوٚتام شاہس کھسوس چھِ، کیٛازِ کہِ کینٛہہ تۄہہِ ضروٗرت چھُو، سُہ سورُے میلِتھ پیٚیہِ تۄہہِ بیٚیہِ کُنہِ چیٖزس ضروٗرت، ییٚمہِ خٲطرٕ تُہۍ دُعا کٔرِو۔ خۄداے کَرِ تۄہہِ وعدٕ تہٕ بیٚیہِ پیٚیہِ اِنتظار کَرُن، تہٕ اَسہِ پَزِ ہوشیار روزُن زِ اِنتظار کران کران گژھِ نہٕ اَسہِ فیوٗز وُڑُن، ییٚمہِ وجہ کِنۍ سون فیوٗز ہیٚکہِ وُڑِتھ یا شارٹ سرکٹ سپدِ، چھَنہٕ اَسہِ خۄدایَس سۭتۍ رٲبطہٕ، سُہ گوٚو شِکایت کَرٕنۍ۔ کیٛازِکہِ یوٚدوَے تۄہہِ خۄداے سٕنٛز رحمت سمجھ یِیِو، تہٕ تُہۍ وٕچھِو زِ احسان مند روٗزِتھ کِتھ پٲٹھۍ گژھِ تُہُنٛد رویہِ ٹھیٖک۔ پٔزۍ پٲٹھۍ یوٚدوَے تۄہہِ خۄدایہِ سۭتۍ رحمت سمجھِتھ تہٕ یہِ تُہۍ وٕچھِو تہٕ احسان مند روٗزِو، کِتھ پٲٹھۍ گژھِ تُہُنٛد رویہِ ٹھیٖک؟ أسۍ کوتاہ احسان مند چھُ روزُن؟ نٔو زِندگی پرٛٲوِتھ پَزِ نہٕ کٲنٛسہِ أکۍ سٕنٛز شِکایت تہِ کرٕنۍ، کیازکہِ یِم چھِ تِم لوٗکھ یِمن نہٕ جہنمس منٛز گژھُن چھُ۔ پٔزۍ پٲٹھۍ چھُنہٕ یِمن جہنمس منٛز گژھُن۔ کیازکہِ سٲنۍ خۄدایَن چھِ تِژھ کامہِ کٔرمٕژ، ییٚمہِ کِنۍ أسۍ وۄٹھ چھِ تُلان، اما پوٚز شِکایت کرنہٕ نِش چھِنہٕ پتھ روزان۔ تہٕ بہٕ چھَس مانان زِ شِکایت کرٕنۍ چھِ گۄناہ۔ تہٕ یہِ چھَنہٕ لۄکٕٹ کَتھ ہینا کینٛہہ۔ بہٕ چھَس نہٕ مانان زِ یہِ چھِ سٲنۍ کانٛہہ لۄکٕٹ کمزوری یا زندگی زونُک کانٛہہ طریٖقہٕ۔ بہٕ چھَس مانان، یہِ چھُ گۄناہ۔ مےٚ چھُ باسان زِ أسۍ گژھِ غلطیو خٲص طریٖقہٕ سٲنۍ شِکایت کرُن خوف آسُن، تہٕ اَمہِ کِنۍ چھُ شارٹ سرکٹ سپدان۔ بہٕ کیٛاہ چھَس وَنان، یہِ کۭتیٛاہ چھِ تۄہہِ منٛز سمجھان؟ یہِ چھُ خۄداے سٕنٛدِ طاقتس شارٹ سرکٹ کران، یوٚدوَے أسۍ پننہِ زندگی منٛز اکھ یا لۄکچہِ کتھٕ ژھانٛڈو، یِم زن اَسہِ ناپسنٛد چھِ، یا ترٛےٚ، ژور، پانٛژھ یا 10 یا ییٖژ ہٕن زندگی منٛز آسن تِژھ کتھ، یِم نہٕ تُہۍ خۄش آسن کران، یوٚدوَے تُہۍ پنٕنۍ دۄیہِ خٲر گٔنٛزرٲیِو تہٕ تُہۍ زٲنِو پانَے زِ یِم کتھٕ تۄہہِ ناپسنٛد چھِ۔ آمیٖن۔ لوٗکھ چھِ یِمن مجلسن منٛز یِوان، تُہۍ چھِ خط تہِ لیکھان یتھ منٛز گاشس مُتعلق شِکایت چھِ کران۔ تُہۍ چھِو سبب ٹی وی یَس پٮ۪ٹھ وٕچھِتھ، تہٕ تیٚلہِ چھِ بجلی ضروٗرت۔ یہِ کرِ نہٕ خۄش زِ تۄہہِ آسِوٕ ٹی وی چلان تہٕ بہٕ آسہٕ ییٚتہِ انہِ گٔٹِس منٛز۔ لوٗکھ چھِ یِوان تہٕ وٕچھِو، پرٛٮ۪تھ کانٛہہ چھُ تیُتھُے آسان، مگر یوٚت چھِ تِم کینٛہہ لوٗکھ تہِ یِوان، یِہِنٛدۍ کِنۍ أسۍ تھکان چھِ۔ وٕچھِو، بہٕ چھَس حوصلہٕ افزٲیی یژھان۔ لیٖکھِتھ ؤنِو زِ تُہۍ کوٗتاہ خۄش چھِو۔ موسیٖقی ٲس کٲفی بٔڑ۔ خٲر، نوجوانن چھِ یہِ موسیٖقی پسنٛد۔ وٕچھِو، یِمن موسیٖقی بٔڑ پسنٛد چھنہٕ، تِم بچے 40 ؤری تہٕ تِمن چھُ ویسے تہِ کِہیٖنۍ کران، اَوٕ کِنۍ چھِ أسۍ نوجوان پتہٕ پتہٕ دوان۔ پٔزۍ پٲٹھۍ چھِ دوان أسۍ۔ وٕچھِو، مےٚ چھِنہٕ یہِ جنگلی موسیٖقی پسنٛد۔ مےٚ چھُ باسان زِ أسۍ پزن تِمن پرٛانۍ بٲتھ بوزٕنۍ، مگر ییٚتٮ۪تھ چھِنہٕ نَوِ پُیہِ ہٕنٛدۍ لوٗکھ تہِ۔ تہٕ أسۍ چھِ تِم تہِ گِرجہِ گرس منٛز اَنٕنۍ تہٕ تِم ہٮ۪کن نہٕ اَسہِ یہِ ؤنِتھ، أسۍ چھِ تِم اَنٕنۍ۔ سٲنۍ پسنٛد ہیٚکہِ نہٕ تِہنٛز پسنٛد ٲسِتھ۔ آمیٖن۔ پزر بوٗزِو، سموک مشین چھِ میانہِ خٲطرٕ اکھ مُصیٖبت۔ سموک مشین ہُنٛد خیال آو نہٕ مےٚ زانٛہہ باس۔ سٲری چھِ ونان زِ امہِ سۭتۍ چھُ ماحول ٹھیٖک روزان۔ بہٕ چھَس ونان، میانہِ خٲطرٕ چھُنہٕ ماحول ٹھیٖک بنان، امہِ کِنۍ چھُ مےٚ سورُے گوٚٹ باسان۔ مگر نوجوان چھِ یہِ پسنٛد، کیازکہِ مگر یہِ چھُ تُہنٛدِ خٲطرٕ، میانہِ خٲطرٕ نہٕ کینٛہہ۔ یوٚدوَے أسۍ کینٛژس کالس پننہِ خٲطرٕ سونٛچُن ترٛاوو تہٕ یہِ سونٛچنہٕ بیٚہمو زِ بیٚین ہٕنٛز ضروٗرت کیٛاہ چھِ، تہٕ تۄہہِ سپدِ معلوٗم زِ اَسہِ چھِ دوٚیمٮ۪ن خٲطرٕ تِژھ کتھ پٮ۪وان کرنہِ، یِم نہٕ اَسہِ بالکل پسنٛد چھِ۔ پٔزۍ پٲٹھۍ چھِ پٮ۪وان تِم کتھ کرنہِ، یِم نہٕ اَسہِ بالکل پسنٛد چھِ، پٔزۍ پٲٹھۍ۔ او، مےٚ آو وُنہِ تہِ یہِ خیال۔ مگر سٲری لوٗکھ چھِنہٕ یِتھی آسان۔ صرف تِمے لوٗکھ چھِ آسان، یِمن فیوٗز وُڈیومُت آسہِ۔ بے شک چھُ تِمن فیوٗز وُڈیومُت آسان۔ شِکایتن منٛز پھٔسِتھ، خۄداے سٕنٛدِ رحم و کرمہٕ پرٛاونہٕ پتہٕ مہ کٔرِو شِکایت۔ خۄداے کوٚر مےٚ پٮ۪ٹھ رحم، یہِ چھُ مےٚ دیُتمُت خدمت گٲری ہُنٛد موقعہٕ۔ وۄنۍ اَتھ مُتعلق شِکایت کرٕنۍ کۭژاہ بٔڑ بیوقوٗفی چھِ تہٕ کۭژاہ لٹہِ کٔر مےٚ شِکایت خۄدایَن۔ رُکوونَس بہٕ، مےٚ ٲس اَوٕ کِنۍ شِکایت کٔرمٕژ زِ بہٕ یوٚت تہِ گژھان ٲسٕس، لوٗکھ ٲسۍ مےٚ پرٛزناوان۔ بہٕ گٔیَس أکِس مالَس منٛز، پٕنٛژٕہ لٹہِ رُکٲوہَس بہٕ تہٕ بہٕ گٔیَس پریشان۔ تہٕ اَتھ کَتھِ پٮ۪ٹھ ٲسٕس بہٕ شِکایت کران تہٕ خۄدایَن ووٚن، یوٚدوَے ژٕ یژھان چھَکھ زِ ژےٚ گوٚژھُے نہٕ کانٛہہ پہچان تہٕ بہٕ یُتھ کرٕ اِنتظام۔ او خۄداے، مےٚ دِژ معٲفی، مےٚ دِژ معٲفی، مےٚ دِژ معٲفی۔ وٕچھِو، ییٚلہِ مےٚ کانٛہہ کینٛہہ کرنُک رحم سپُد تہٕ تیٚلہِ لٔجِس بہٕ تَتھ مُتعلق شِکایت کرنہِ۔ مےٚ ووٚن خۄدایَس زِ مےٚ میلن رٕژ خبر بوزنُک موقعہٕ تہٕ یہِ سپدِن بھیٖڑ تہٕ شِکایت کرنہِ، کیٛازِکہِ مےٚ اوس ہوٹلَس منٛز پٮ۪وُن روزان۔ او، ییٚلہِ أسۍ واریاہ لٹہِ خۄدایَس منٛگُن اوس پٮ۪وان تہٕ ٲخرس چھِ أسۍ پتہٕ تَتھ مُتعلق شِکایت کران۔ او، لوٗکھ چھِ خۄش گٔژھِتھ وۄٹھ تُلان، ییٚلہِ تِمن جویس مایر منسٹری منٛز نوکری چھِ میلان، کیٛازِکہِ ییٚتہِ نوکری کرن وٲلِس چھُ باسان تَس سُنٛد کُس تام خواب گوٚو پوٗرٕ۔ تہٕ تہٕ جلدی چھِ تِمن تِژھ نوبت واتان زِ یُس نوکری تِم خۄدایَن سُنٛد کرشمہٕ چھِ مانان تہٕ یوٚدوَے تِم کتھ مانان، ٹھیٖک پٲٹھۍ سمجھن نہٕ، تہٕ تیٚلہِ چھِ تِم اتھ نوکری مُتعلق شکایت تہِ کران۔ تہٕ وۄنۍ چھِ تِم بیٚیہِ یا نوکری یژھان، سُہ شخص چھُ چون خاوند، یس مُتعلق ژٕ شکایت چھکھ کران۔ تس نِش چھِ کینٛہہ جان زنان۔ وٕچھِو، أسۍ کِتھ پٲٹھۍ چھِ منٛزٕ آسان یتھ گِرجہِ گرس منٛز روزان۔ پٔزۍ پٲٹھۍ۔ أسۍ ییٚلہِ نہٕ سمجھان چھِ، پتہٕ چھِ أسۍ شکایت کرٕنۍ شروٗع کران۔ پٔزۍ پٲٹھۍ چھِ شکایت کران۔ تہٕ تُہۍ چھِو بیٛاکھ نوکری ژھانٛڈان تہٕ نوکری چھِو یژھان۔ تُہۍ چھِو تتھ مُتعلق شکایت کران آسان۔ وٕچھِو، أسۍ کِتھ پٲٹھۍ چھِ اتھ منٛز یژھان زِ أسۍ گژھو گِرجس منٛز روزٕنۍ، تہٕ أسۍ چھِ تس مُتعلق شکایت کران۔ پٔزۍ پٲٹھۍ، أسۍ چھِ مزٕ سان یتھ چرچس منٛز روزان۔ ؤلِو، وۄنۍ وٕچھو فِلِپِیَن 2:4 کیٛاہ چھُ وَنان۔ اَسہِ منٛز گژھِ احسان مندی ہُنٛد جذبہٕ آسُن۔ تۄہہِ منٛز کۭتیاہن گژھِ یہِ برداشت، ییٚلہِ تۄہہِ پننٮ۪ن شُرٮ۪ن خٲطرٕ پرٛٮ۪تھ کُنہِ انتظام پیٚیہِ کرُن تہٕ میلوٕ نہٕ فقط تُہنٛز شکایت؟ خۄداے چھُ یہِ باسان۔ شکایت کرن وول چھُ اکھ دۄہ کرُن۔ تہِ چھُ اکھ ژینوٕنۍ۔ ؤلِو وۄنۍ وٕچھو یہِ فِلِپِیَن 10 کیٛاہ چھُ مُقدس کِتاب 2:14 منٛز وننہٕ آمُت۔ سٲرٕے کٲم کرٕنۍ کٕٹھ کڑنہٕ ورٲے، نۄقص کڑنہٕ ورٲے، وورٕ وورٕ کرنہٕ ورٲے تہٕ شکایت کرنہٕ ورٲے تہٕ شک کرنہٕ ورٲے کٔرِو کٲم۔ تُہۍ ؤنِو، بہٕ چھُس خۄدایَس خلاف شکایت کران، مےٚ چھِ پننہِ زندگی سۭتۍ شکایت۔ خٲر، تُہۍ چھِو نا تِم، یِمو یہِ ونیو، خۄداے، ژٕ چھُکھ میون سورُے کینٛہہ۔ چون منشا گژھن پوٗرٕ۔ میون وقت چھُ چانٮ۪ن اتھن منٛز، بہٕ چھُس چون، مگر مےٚ چھُنہٕ یہِ پسند۔ سارے کامہِ کٔرِو شکایت کرنہٕ ورٲے۔ وۄنۍ سٕنٛدِس دُکانس پٮ۪ٹھ گٔژھِو، شکایتہٕ ورٲے بدلٲیِو پننہِ کارِ تیٖل، شکایتہٕ ورٲے کٔرِو پنٕنۍ پلو استری، شکایت ورٲے چلٲیِو ٹریفکس منٛز گٲڑۍ، بِلہِ ورٲے کٔرِو شکایت۔ مہ کٔرِو شکایت، مہ کٔرِو شکایت ہمیشہِ۔ جی، جی، شکایت کرنہٕ ورٲے کٔڑِو آز پارکنگ ایریا منٛز پنٕنۍ گٲڑۍ۔ وٕچھِو، وٕچھِو، یوٚدوَے تُہۍ مےٚ نِش ہیٚچھان چھِو زِ تُہۍ کِتھ ہیٚکِو خۄداے سٕنٛدِس طاقتَس سۭتۍ جُڑِتھ، تہٕ پَتہٕ چھِو یہِ وَنان، یہِ چھُ خۄداے سُنٛد بجر، بہٕ ہیٚکہٕ وۄنۍ پرٛٮ۪تھ کانٛہہ کٲم کٔرِتھ تہٕ بہٕ زُوٕ وۄنۍ پوٗرٕ بھروسہٕ سان۔ مگر پتہٕ چھِو پننہِ کارِ نٮ۪بر کڑنہٕ وِزِ کٲنٛسہِ سۭتۍ کرٛٮ۪کہٕ ناتھ لگان تہٕ پتہٕ چھُو تۄہہِ منٛز تیُتھ احساس سپدان یتھ منٛز نہٕ لول چھُ آسان تہٕ کٲنٛسہِ ہُنٛد احسان تہِ چھُو نہٕ یاد روزان تہٕ چھِو ہٮ۪وان شکایت کرٕنۍ۔ بہتر گوٚو یہِ زِ تُہۍ یِیِو دُبارٕ پٲغام بوزنہِ، کیٛازِکہِ اَکہِ لٹہِ بوٗزِو یہِ۔ بہٕ چھَس نہٕ یوٚتَن تُہٕنٛز دِل بہلٲیی خٲطرٕ آمٕژ، بہٕ چھَس یَژھان تُہۍ بدلِو۔ آمیٖن۔ خۄداے سٕنٛدِ رحم و کرمہٕ خٲطرٕ روٗد پولُس پرٛٮ۪تھ ساتہٕ خۄداے سُنٛد شُکر گُزار۔ رحم چھُ اکھ بوٚڑ دیُت فِلِپِیَن مُطٲبِق 4:6 مُقدس کِتابہِ منٛز وننہٕ آمُت، کُنہِ تہِ کتھِ ہُنٛد مہ بٔرِو واے، مگر پرٛٮ۪تھ کُنہِ کتھِ خٲطرٕ یی تُہنٛزِ التجا دُعا تہٕ شُکریہ سان خۄدایَس برونٛہہ کنہِ کٔرِو پیش کرُن شُکریہ تمہِ بیالہِ خٲطرٕ، یُس زن یِنہٕ والہِ پُیہِ باپتھ سَکھ دِوان چھُ۔ یہِ چھُ تۄہہِ نِش چھُ، تمہِ خٲطرٕ چھِو تُہۍ شکایت کران تہٕ تُہۍ بیٚیہِ دِتھ، کیٛازِکہِ یہِ خۄداے تۄہہِ شکایت ہٕنٛز موقعہٕ۔ کیٛاہ تُہۍ چھِوا یژھان پننہِ طاقتس منٛز ہیوٚر کرُن؟ احسان مند روٗزِو۔ مُقدس کِتابہِ منٛز چھُ لیٖکھِتھ زِ ڈینیل اوس دۄہس ترٛیٚیہِ لٹہِ سجدٕ دِتھ خۄدایَس شُکران کران۔ دۄہس ترٛیٚیہِ لٹہِ، صُبحس، دِگرس تہٕ خوفتنس۔ سُہ اوس خۄدایَس سۭتۍ شُکران جُکِتھ کران۔ تۄہہِ پیٚیہِ امہِ خٲطرٕ کرٕنۍ شاید۔ پٔزۍ پٲٹھۍ پیٚیہِ کامہِ کرنہِ، فونس بزر لگاوُن، یُتھ تۄہہِ یاد پیٚیہِ تہٕ تُہۍ ٲسِو بزر بوٗزِتھ پننہِ سارے کامہِ أکِس پتہٕ اکھ کران، خۄدایس گۄڈٕ شُکرانہٕ کران، تِم کامہِ ترٲوِتھ۔ شاید کرِ یہِ دُعہٕچ کٲم شکایت کہِ عادتہٕ خٲطرٕ۔ یہِ پاوِ اَسہِ یاد خۄداے کوٗتاہ جان چھُ، تسُنٛد آنٛگنس منٛز چھُ ییٖو، تسٕنٛدۍ گۄن گٮ۪وان گٮ۪وان یِیِو پٔزۍ پٲٹھۍ تسٕنٛدِس آنٛگنس منٛز۔ پٔزۍ پٲٹھۍ۔ فیوٗز وُڈنُک بیٛاکھ وجہ چھُ پننِس پانس پٮ۪ٹھ ترس کھیوٚن۔ کینٛژن لوٗکن چھُ رحم میلان۔ خۄداے سٕنٛدِ پوٗرٕ طاقتہٕ سان، مگر تِم چھِ توتہِ پانَس پٮ۪ٹھ ترس کھٮ۪وان آسان۔ بہٕ بِچور تہٕ بہٕ بِچور، پانَس پٮ۪ٹھ ترس کھٮ۪تھ کٔرۍ مےٚ کۭتیٛاہ ؤری ضایع تہٕ خۄدایَن ووٚننم، "ژٕ چھَکھ ترس پانَس پٮ۪ٹھ تہٕ نہ کر ہمت، دۄشوَے چیٖز چھِنہٕ اَندان۔" مےٚ چھُ آز تۄہہِ بس یی وَنُن زِ ییٚتٮ۪ن نیرنہٕ برٛونٛہہ چھُ تۄہہِ خۄدایَس سۭتۍ وعدٕ کرُن زِ پانَس پٮ۪ٹھ ترس کھیوٚن چھُو ترٛاوُن، پٔزۍ پٲٹھۍ چھُو ترٛاوُن ترس کھیوٚن۔ جویس، تۄہہِ چھِو نہٕ زانان زِ مےٚ کیٛاہ سپُدمُت تہٕ یہِ چھِو نہٕ زانان زِ فی الحال کیٛاہ چھُ سپدان۔ کیٛاہ شیطان چھُنا اَسہِ پریشان یژھان کرُن؟ بے شک چھُ یژھان۔ یا یِہوٚے کتھ چھَس بہٕ پانس زندگی پٮ۪ٹھ تہِ لاگوٗ کران، یۄس بہٕ تۄہہِ ییٚتٮ۪ن ہیٚچھناوان چھَس۔ ضروٗری چھُ یہِ زِ بہٕ روزٕ احسان مند۔ مےٚ چھُ خۄدایَس سۭتۍ جُڑِتھ روزُن۔ مےٚ زون زِ تسُنٛد ہمت کرُن چھُنہٕ یِکوَٹہٕ مُمکِن تہٕ تُہٕنٛز حالت چھَنہٕ بالکل بدتر۔ ییٚتہِ چھِ کانٛہہ تۄہہِ منٛز یَس تُہُنٛد کھۄتہٕ تہِ بوٚڑ مسلہٕ چھُ، یُس تۄہہِ کھۄتہٕ زیادٕ چھۄکہٕ لوٚت گوٚمُت چھُ، یَس سۭتۍ تُہٕنٛدِ کھۄتہٕ تہِ زیادٕ بُرٕ سلوٗک چھُ سپُدمُت تہٕ پرٛٮ۪تھ کٲنٛسہِ چھُ ژٮ۪ٹھ کھیوٚمُت پننہِ زندگی منٛز۔ اما پوٚز خۄداے سٕنٛدِ طاقتہٕ دٔسۍ۔ پٔزۍ پٲٹھۍ۔ واریاہو چھُ پانس پٮ۪ٹھ ترس کھیوٚمُت پٔزۍ پٲٹھۍ۔ مگر خۄداے سٕنٛدِ طاقتہٕ دٔسۍ ہیٚکِو تُہۍ تِمن حالاتن پٮ۪ٹھ کامیٲبی پرٛٲوِتھ۔ مگر پٲنۍ پانس ما کھیٚیِو ترس۔ تُہۍ چھِو پانس پٮ۪ٹھ عار انان۔ تۄہہِ چھُو صرف میانہِ مُتعلق سونٛچُن، مےٚ کیٛاہ بنہِ، مےٚ کیٛاہ بنہِ۔ تۄہہِ چھُو نہٕ خۄداے سُنٛد دۄیہِ خٲر لبنہٕ یِوان تہٕ تُہۍ چھِو نہٕ پننہِ زندگی منٛز پرٛٮ۪تھ کانٛہہ چیٖز غلط باسان۔ تۄہہِ چھُ سٮ۪ٹھاہ ہُشیار روزُن یِژھو کتھو نِش۔ پٔزۍ پٲٹھۍ یِژھو کتھو نِش، کیٛازِکہِ شیطان چھُ یژھان زِ أسۍ گٔژھۍ یِژھن کتھن منٛز پھسٕنۍ۔ تُہۍ چھِو أکِس زنانہِ وٕچھان یۄس 13 تہٕ 18 ؤرِش پننِس مٲلِس سٕنٛدِ دٔسۍ 200 لٹہِ ظُلم پیوٚو برداشت کرُن۔ یِمو ؤنِو زِ بہٕ چھُس نہٕ پنُن پوٚت کال ہٮ۪کان مٔشرِتھ، یوٚدوَے کانٛہہ مسیحس منٛز چھُ۔ تہٕ سُہ چھُ تیٚلہِ اکھ نوٚو پٲدٲیِش۔ پٔزۍ پٲٹھۍ، یوٚدوَے کانٛہہ مسیحس منٛز چھُ، سُہ چھُ تیٚلہِ اکھ نوٚو پٲدٲیِش۔ پرٛانہِ کتھٕ پرٛانے، وۄنۍ بنے تِم سارے نوِ۔ مےٚ ترٛوو پانس پٮ۪ٹھ عار یُن۔ خۄداین کوٚرنم، بہٕ دِمے ژےٚ قوت۔ تۄہہِ گژھِ طاقت کِنہٕ روحٲنی رحم؟ پنُن من ناونٲیِو، پنُن خیال کٔڑِو نالہِ منٛز نٮ۪بر۔ یہِ سوٗنٛچِو زِ تُہنٛزِ زندگی منٛز کیٛاہ ہیٚکہِ سپدِتھ، یوٚدوَے تۄہہِ پرٛٮ۪تھ کُنہِ وٕچھُن آسہِ، تیٚلہِ آسان کالس پتھ تہِ أچھِ، مگر تِم چھِ، اَمیُک مطلب کیٛاہ چھُ؟ سیوٚد وٕچھِو۔ پٔزۍ پٲٹھۍ سیوٚد وٕچھِو۔ آمیٖن۔ اَسہِ چھِ زٕ کَن تہٕ اَکھ ٲس، اَمیُک مطلب کیٛاہ گوٚو؟ أسۍ بوزو سٮ۪ٹھاہ، مگر بولو کم۔ او، أسۍ چھِ خوٗب مزس منٛز۔ تۄہہِ منٛز کۭتیٛاہ چھِ کَتھ سمجھان زِ پننِس پانس اہمیت دِتھ چھُ اَسہِ پانس پٮ۪ٹھ عار یِتھ پنُن پان خۄداے سٕنٛدِ طاقتہٕ نِش محروٗم سپدان؟ تہٕ ٲخرس یژھٕ بہٕ ونُن زِ خۄداے سٕنٛدِ طاقتہٕ نِش دوٗر سپدنُک چھُ بیٛاکھ اکھ وجہ۔ خۄداے سُنٛد بجر ژوٗرِ نِنٕچ کوٗشِش کرٕنۍ۔ اَسہِ ہیوٚچھ خۄداے سٕنٛدِس طاقتس سۭتۍ جُڑِتھ روزُن تہِ۔ یہِ چھُ بالکل واضح زِ حٲران کرن وول تُہنٛزِ زندگی منٛز چھِ سٮ۪ٹھاہ عظیٖم کتھٕ سپدان۔ خۄداے چھُ تُہُنٛد استعمال کران، سُہ چھُ تۄہہِ دۄیہِ خٲر دِوان، سُہ چھُ تۄہہِ ترقی دِوان، یوٚدوَے تُہۍ یہِ مٲنِو زِ یہِ چھُ دراصل تُہۍ کران۔ تہٕ تیٚلہِ ؤڑِو ضروٗر تُہنٛدِ روحٲنی زندگی ہُنٛد فیوٗز۔ ؤلِو وٕچھو ڈینیل کیٛاہ چھُ مُقدس کِتابہِ منٛز لیکھان۔ ییٚمہِ کتھِ ہُنٛد تھٲیِو خیال زِ سورُے چھُ بس تسُنٛد بجر۔ اَسہِ چھُ وۄنۍ ییٚتہِ وٕچھُن زِ خۄدایس اہمیت دِنہٕ وٲلِس زنان تہٕ مرد سٕنٛدِ دٔسۍ کیٛاہ چھُ خۄداے کرن وول۔ ساروی کھۄتہٕ افسوٗسٕچ کتھ چھِ یہِ زِ خۄداے ییٚلہِ لوٗکن ہُنٛد استعمال کران، تیٚلہِ کیٛاہ چھُ تِمن سپدان؟ تِم چھِ امیُک سورُے شرٛے پانس دیُن یژھان۔ تِم چھِ سونٛچان زِ تِم ہٮ۪کن لوٗکن سۭتۍ کُنہِ تہِ طریٖقہٕ پیش یِتھ۔ تِمن چھُ یہِ باس سپدان زِ تِمن چھِ مرضی گژھِ، تِم ہٮ۪کن تہِ کٔرِتھ۔ تہٕ پتہٕ چھُ فیوٗز وُڑان۔ ڈینیل چھُ مُقدس کِتابہِ منٛز 14:1 ونان زِ نبوکدنیسر بادشاہ سٕنٛدِ طرفہٕ میوٗل یہِ لفظ دوٗر دوٗر تام تمام مُلکن کٮ۪ن لوٗکن، الگ الگ زبان بولن والٮ۪ن لوٗکن تہٕ زٔمیٖن پٮ۪ٹھ ییٚتہِ تہِ روزن وٲلۍ لوٗکھ چھِ تِمن زِ تِمن بڑٮ۪ن سکوٗن۔ بہٕ چھُس یژھان زِ یِم تہِ کرشمہٕ خۄداے مےٚ پٮ۪ٹھ ظٲہِر کرِ، تِم ہاوٕ بہٕ خۄداے سٕنٛز عالمس منٛز کیٛاہ کیٛاہ چھُ تہٕ تمہِ سپدن کرشمن منٛز کوتاہ طاقت چھُ۔ تمیُک بجر چھُ پیٖر در پیٖر پکان۔ بہٕ نبوکدنیسر اوسُس پننہِ محلس منٛز خۄش، خۄشحال، سکوٗن لسان بسان۔ یوٚتام سُہ اوس ونان زِ وٕچھِو خۄداے کیٛاہ کیٛاہ چھُ ہٮ۪کان کٔرِتھ، یِم زن چیٖز میانہِ زندگی منٛز آیہِ، یِم چھِ فقط تسُنٛد کرشمہٕ کمال، یہِ چھُ تسٕنٛز علامت، یہِ چھُ تسُنٛد کمال۔ خۄداے کُن وٕچھِو، ییٖتہِ کالس سُہ اوس، یہِ اوس ییٚتٮ۪تھ۔ مےٚ چھُنہٕ معلوٗم زِ پتہٕ کیٛاہ گوٚو تِمو 30 آیتو پتہٕ۔ تہٕ نہ چھُم پتہ زِ تِمن 30 آیتن منٛز کُس راز چھُپِتھ۔ اما پوٚز، تِمن 30 آیتن ختم گژھنہٕ برٛونٛہہ ٲسۍ یِمو آیتہٕ ونان۔ 29 آیت، 12 رٲژ گٔژھِتھ ییٚلہِ سُہ بیبیلونہ کِس چھتس پٮ۪ٹھ اوس گردش کران، تیٚلہِ ووٚن تٔمۍ مےٚ، کیٛاہ یہِ چھُنا نٔس بوٚڑ بیبیلونیا؟ یہِ چھُ مےٚ بسومُت اوس بیوقوٗفی، بیوقوٗفی، بیوقوٗفی۔ یُس مےٚ پننہِ طاقت ہٮ۪مت سۭتۍ پننہِ سلطنتس خٲطرٕ تہٕ پننہِ بجرٕ خٲطرٕ بسومُت اوس۔ تہٕ یِم لفظ ٲسۍ وُنہِ بادشاہ سٕنٛدِ ٲسہٕ منٛز نیرنٕے زِ نبس منٛز گٔے اکھ غٲبی آواز، بادشاہ نبوکدنیسر، چانہِ خٲطرٕ چھُ حُکم زِ چٲنۍ حکوٗمت وٲژ اند تہٕ وُڈیو تس فیوٗز۔ سورُے گوٚو ختم۔ پٔزۍ پٲٹھۍ گوٚو سورُے ختم۔ ختم گوٚو۔ مُقدس کِتابہِ منٛز چھُ درج، پطرس تہٕ یوحنا ٲسۍ بِہِتھ مندرچہِ پھاٹکس نِش۔ تتہِ مٔنگۍ أکۍ مزوٗرن تِمن پونٛسہٕ۔ تِمو ووٚن، سون تہٕ رۄپھ چھُنہٕ اَسہِ نِش۔ یہِ اَسہِ نِش چھُ، سُہ دِمو أسۍ۔ سُہ گوٚو عیسیٰ سُنٛد ناوس پٮ۪ٹھ ووٚتھ تھوٚد تہٕ پرو، سُہ اِنسان گوٚو فوراً ٹھیٖک تہٕ لوٗکو ہیٚتۍ تِمن تعریٖف کرٕنۍ۔ لوٗکو ہیوٚت یہِ سورُے شرٛپِتھ تِمن دیُن تہٕ أسۍ وٕچھو زِ تِمو کیٛاہ جواب دیُت لوٗکن۔ تہٕ مُقدس کِتاب چھِ ونان، یہِ وٕچھِتھ ووٚن پطرسن لوٗکن کُن، ہے اسرائیلیو، تۄہہِ کیٛازِ گٔیوٕ أمِس کُن وٕچھِتھ حٲرتس تہٕ اَسہِ کُن کیٛازِ چھِو یِتھ پٲٹھۍ وٕچھان، زن پکنوو یہِ اَسہِ پننہِ طاقتہٕ سۭتۍ؟ ابراہیم تہٕ اسحاق تہٕ یعقوب، خۄدایَن کوٚر رحم أمِس اِنسانس پٮ۪ٹھ تہٕ خۄدایَن سۭتۍ مُریٖد عیسیٰ سُنٛد بجر ووت أمِس تام۔ تہٕ ییٚلہِ پیلاطُنس تس ترٛاونس مُتعلق سوٗنٛچ تہٕ کوٚرُکھ تس برٛونٛہہ کنہِ تس اِنکار، تٔمۍ کوٚر تس برٛونٛٹھ کنہِ اِنکار تٔمِس ترٛاونہٕ وِزِ۔ پٔزۍ پٲٹھۍ، تٔمۍ دوٚپ، بہٕ ہٮ۪کن نہٕ یہِ ترٛٲوِتھ، کیٛازِکہِ یہِ اوس سُہ، بہٕ اوسُس نہٕ یہِ۔ تٔمۍ کوٚر توے امہِ کتھِ نِش اِنکار ہمیشہٕ۔ اَسہِ چھُ یاد تھاوُن زِ أسۍ ہٮ۪کو نہٕ خۄداے سٕنٛز عظمت ژوٗرِ نِتھ۔ بایبلس منٛز چھُ کُرنِتیو ونان، خۄدا چھُ زٲنِتھ مٲنِتھ دُنیاہس منٛز کمزور تہٕ بیوقوٗف کتھن ہُنٛد چُناو کران، ییٚلہِ زن دُنیا تِمن بیکار سمجھِتھ ترٛٲوِتھ چھُ ژھٕنان تہٕ خۄداے چھُ یتھ دُنیاہس منٛز یِم دٔسۍ کٲم کران۔ سُہ چھُ مےٚ ہِشن تہٕ تۄہہِ ہِوٮ۪ن ہُنٛد چُناو کران، یِمن نہٕ اندازے چھُ زِ اما تِم کیٛاہ چھِ کران۔ سُہ چھُ تِمن لوٗکن ژاران، یِم نہٕ پٔرمٕتۍ لیٖکھمٕتۍ چھِ، یِم زن غریٖب آسان چھِ، یِمن نہٕ پنُن کانٛہہ چھُ آسان۔ سُہ چھُ ونان، تِمن گژھِ روزِ سۭتۍ۔ بہٕ روزٕ تہٕ غور کٔرِو۔ جملہٕ کِس گۄڈٕنِکِس حصس کُن گٔژھِو، بہٕ روزٕ تۄہہِ سۭتۍ۔ سُہ ووٚتھ ابراہیمس کُن وننہِ پنُن سورُے کینٛہہ ترٛٲوِتھ، گژھ ژٕ تہٕ مُلکس کُن یُس بہٕ ژےٚ ہاوے وتھ۔ تتھ ابراہیمن زن بہٕ گژھٕ ضروٗر۔ خۄدایَن ووٚن نہٕ تس، بہٕ ہاوے ژےٚ۔ پٔزۍ پٲٹھۍ تٔمۍ ووٚننس، بہٕ ہاوے ژےٚ وتھ۔ ابراہیمس مُتعلق چھُ ابراہیمن ووٚنمُت، بایبلس منٛز لیٖکھِتھ چھُ، تہِ چھُ مےٚ سٮ۪ٹھاہ خۄش کران۔ سُہ درٛاو، مگر تس ٲس نہٕ اَمہِ کتھِ ہٕنٛز فِکر زِ تٔمِس کوٚت چھُ گژھُن۔ تٔمۍ تُل بھروسہٕ سان قدم تہٕ ووٚنُن، خۄداے چھُ دُنیا کٮ۪ن بیوقوٗفن لوٗکن ژاران، یُتھ زن گاٹٕلۍ حٲران گژھن۔ سُہ چھُ یہِ اَوٕ کِنۍ کران، یُتھ زن کٲنٛسہِ أکِس تہِ خۄداے سٕنٛدِ بجرس مُتعلق سونٛچُن پیٚیہِ نہٕ۔ اما پوٚز، اَسہِ چھُ توتہِ مشان زِ أسۍ کتہِ پٮ۪ٹھ چھِ آمٕتۍ تہٕ أسۍ چھِ تِمن اہم کامٮ۪ن تہِ مٔشران، یِم کامہِ خۄدایَن سانہِ خٲطرٕ کرِ۔ ٹھیٖک تِتھ پٲٹھۍ، یِتھ پٲٹھۍ ڈینیلس امریکہس منٛز تِلکھ اوس ونان، امریکہس منٛز اوس مٔشِتھ گوٚمُت زِ سُہ کتہِ اوس آمُت۔ تہٕ بجہِ تہٕ عظیٖم کامہِ یِم خۄدایَن آسہِ کرمٕژ، تِم کرشمہٕ یِم خۄدایَن آسہِ ہٲومٕتۍ، یُتھ زن سٮ۪ٹھاے کم وقتس منٛز یِم مُلک سٲرِسٕے دُنیاہس منٛز اکھ طاقتور مُلک بنیو۔ لوٗکن کیازِ چھُ یہِ وٕچھِتھ مُشکِل گژھان زِ اتھ مُلکس منٛز کیازِ چھِ ازکل خرٲبی تہِ سپدان؟ فقط امہِ وجہ کِنۍ زِ لوٗکھ چھِ خۄدایَس نِش دوٗران، تِم چھِ خۄدایَس نِش پوٚت ہٮ۪وان۔ خۄداے چھُ تِمن پرٛٮ۪تھ کانٛہہ منٛز ہٹاوُن یژھان۔ سکوٗلو منٛز چھِ ہٹاوُن یژھان۔ سرکار عمارژن ہٕنٛدۍ دۄیہِ خٲرو پٮ۪ٹھ چھِ خۄداے سٕنٛز لفظ یِوان نہناونہٕ۔ تِمن چھُنہٕ تیُتھ کانٛہہ تہِ چیٖز ضروٗرت یُس تِمن کرسچن ہیوٗ لبنہٕ یی۔ تِم کرن نہٕ تہِ کِہیٖنۍ یُس زن خۄداے سٕنٛدۍ کانٛہہ واٹھ آسہِ۔ تِم چھِ ونان زِ تِمن چھُ خۄدایس نِش دوٗر روزُن، تِکیازِ یوٚدوَے تِم تتہِ روزن تہٕ خۄداے ترٛاوِ نہٕ تِمن زانٛہہ۔ تِم چھِ دپان، خۄداے ترٛاوِ نہٕ تِمن زانٛہہ۔ تِم چھِ دپان، اسہِ چھُ خۄدایس نِش دوٗر روزُن۔ آمیٖن۔ تِم کیٛازِ چھِنہٕ یِم کتھ سمجھان؟ ینہٕ پٮ۪ٹھ تِمو سکوٗلن منٛز دُعا تہٕ 10 فرمان ہٹٲوۍ، تنہٕ پٮ۪ٹھ چھُ یِمن سکوٗلن منٛز پرٛٮ۪تھ کانٛہہ چیٖز تبدیٖل گوٚمُت، تہٕ تبدیٖلی چھِ بربٲدی ہٕنٛز علامت۔ تمِچ جانچ کرن وٲلۍ مٲہرن کیٛازِ میٖج نہٕ کامیٲبی؟ تِمو ووٚن، مذہبس سۭتۍ تعلق تھاون واجنہِ یِژھ کتھ پزن اسہِ الگ تھاونہِ۔ خۄدایس نِش دوٗر گٔژھِتھ میلہِ نہٕ اسہِ کِہیٖنۍ۔ اسہِ چھُ ہیٚچھُن زِ أسۍ کِتھ پٲٹھۍ کرو پننٮ۪ن جذباتن رٲچھ۔ یہِ چھُ ہیٚچھُن ضروٗری زِ خۄدایس نِش دوٗر گٔژھِتھ میلہِ نہٕ اسہِ پٔزۍ پٲٹھۍ کِہیٖنۍ، میلہِ نہٕ اسہِ خۄدایس نِش دوٗر گٔژھِتھ زٕہٕنۍ تہِ میلہِ نہٕ کِہیٖنۍ۔ اسہِ چھُ ہیٚچھُن زِ أسۍ کِتھ پٲٹھۍ کرو پننٮ۪ن جذباتن رٲچھ۔ یہِ چھُ ہیٚچھُن ضروٗری زِ جذباتن نِش روزو دوٗر۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔